أڑۍ چھِ دپان، ہے، یزیدس چھُ مول صحابی۔ سُہ چھُ توے جنتس۔ اچھا، نبی پاکس کُس مول؟ عبداللہ۔ جنتس چھُ نہ؟ تو پیوٚکھو تاوَن۔ تُہۍ چھِوا ییٚتۍ؟ حضوٗرس یُس مول چھُ، سُہ چھُنہٕ جنتس۔ یزید چھُ جنتس، کیازِ؟ مول چھُ صحابی۔ مےٚ دوٚپمَس، مٲلۍ سٕنٛدِ سۭتۍ چھُ کانٛہہ آسان جنتس؟ دوٚپُن، اَوا۔ مےٚ دوٚپُس، کُس؟ دوٚپُن، یزید۔ مےٚ دوٚپُس، حضرت نوح سُنٛد سُہ نیٚچوٗ ژاوا؟ تۄہہِ ہے چھُو خبر کتہِ؟ حضرت نوح سُنٛد نیٚچوٗ ژاوو جنتس؟ یہِ چھُ صحابی یوت، سُے چھُ پانے نبی۔ کس دین پر ہو آپ؟ نبی پاکن اوس نہٕ ووٚنمُت، دَپے دوٚپُن، معاویہ نکاح نہ کٔرۍزِن، معاویہ نکاح نہ کٔرۍزِن کینٛہہ۔ تٔمۍ کوٚر تہِ نہٕ، یہِ اوس أمِس کنیز ہُنٛد نیٚچوٗ، لونڈی کا بیٹا تھا، کنیز ہُنٛد نیٚچوٗ۔ نکاح نہ کٔرۍزِن محبوب، کیازِ؟ دوٚپنَس، چانہِ پُشتہِ منٛز نیرِ لڑکہٕ ہنا، یقال لہ یزید، ناو آسٮ۪س یزید، سُہ کرِ شہید امام حسین۔ ناو ہٮ۪تھ فرمو رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ چھِوا ییٚتۍ؟ پٔکۍتو۔ دوٚپمَس، ابن عمر کیٛاہ؟ دوٚپمَس، ہے، اَتہِ چھُ چلان میٖٹِنٛگ۔ دوٚپمَس، کٔمِس؟ دوٚپمَس، حضرت معاویہ، بڑِ ؤنِو رضی اللہ، بیٚیہِ چھُ چلان فاروقِ اعظم۔ دوٚپمَس، وۄنۍ؟ دوٚپنَس، اورٕ چھُنہٕ پٔرمِشنٕے، بہٕ چھُس اَوَے۔ امام حسینن دوٚپ، دوٚپُن، ییٚتہِ نیٚچوٗ نیٚبرٕ کَنہِ۔ وٕشنیر چھُ اَصٕل۔ بیعت کَتھ وَنان؟ بہٕ حظ چھُس بوزنٕے تھدِ پَہَن۔ تُہۍ زٕ ؤنِو حظ، بیعت کَتھ وَنان؟ آ، یِتھَے پٲٹھۍ۔ اہل چھِ وَنان گَرِکٮ۪ن، یعنی یِم گَرَس منٛز روزَن وٲلۍ۔ اہلِ بیعت کَم گٔے؟ گَرٕکۍ بٲژ۔ مرحبا، اہلِ بیعت گٔے گَرٕکۍ بٲژ۔ مگر ییٚلہِ تہِ أسۍ دیٖنَس منٛز کُنہِ دۄہ اہلِ بیتُک لفظ چھِ ہٮ۪وان، اَمیُک مُراد چھِنہٕ سانہِ گَرِکۍ بٲژ، اَمیُک مُراد چھُ نبی سٕنٛدِ گَرِکۍ بٲژ۔ سبحان اللہ۔ اہلِ، نبی سٕنٛدِ گَرِکۍ بٲژ۔ میٲنۍ واریاہ خطابات چھِ اہلِ بیتن ہٕنٛدِس شانس پٮ۪ٹھ آلریڈی یوٗٹیوٗب وغیرہس پٮ۪ٹھ، سوشل میڈیاہس پٮ۪ٹھ اویلیبل، تُہۍ ہیٚکِو سُہ سماعت تہِ کٔرِتھ۔ البتہ آز ترٛٲوٕکھ بیٚیہِ اَکہِ لَٹہِ ذِمہٕ دٲری، دوٚپُکھ، نہ، أتھۍ پٮ۪ٹھ بوزہاو أسۍ۔ تہٕ بہرحال، یہِ چھُ آلِ رسوٗلس سۭتۍ محبتٕے۔ لُکھ چھِ تھاوان محرمس منٛز محدوٗد اہلِ بیتن۔ اَسہِ کوٚر آز یَتھ رٮ۪تَس منٛز اہلِ بیت یہِ ثٲبِت کہِ اَسہِ چھُ بَہوٲنی رٮ۪تَن ٹوٹھ آلِ رسوٗلِ اکرم۔ صحابہ کرام چھِ یِمو نبی اکرم صلی اللہ علیہ وسلم چشمو وُچھ، تِم گٔے صحابی۔ مگر اہلِ بیتن تہٕ صحابن منٛز چھِ یہِ اکھ ڈفرنس کہِ صحابہ کرامو چھُ نبی وُچھمُت، تمہِ سۭتۍ بنے تِم صحابی۔ کیٛاہ بنے؟ گوٚو تِم چھِ صحابی وُچھنہٕ سۭتۍ۔ اہلِ بیت چھِ، تِمو تہِ چھُ حضور صلی اللہ علیہ وسلم وُچھمُت، لہذا چھِ تِم صحابی تہِ تہٕ اہلِ بیت تہِ۔ تِمن چھِ کٔژ چیٖز؟ اکھ چھُ تِمن صحابیتُک تہِ درجہٕ۔ مرحبا، تِمن چھُ سۭتۍ چھُکھ اہلِ بیتُک تہِ درجہٕ۔ کامن سینس چھُ ہر کٲنٛسہِ چھُ، اگر بہٕ تۄہہِ اکھ سوال کرٕ، تۄہہِ منٛز کٔمِس کٔمِس چھِ گرِکۍ بٲژ ٹٲٹھۍ؟ تُہۍ نے ونٲنی۔ فطرتن چھُ نفرس آسان بٲژ ٹوٹھ۔ اگر تۄہہِ کانٛہہ بچہٕ آسہِ کٔمیٖن، تۄہہِ چھُوا سُہ کھران؟ نہ، کٔمِس چھُ کھران؟ تو یِم ترٛتھ کیٛاہ چھِو تُہۍ وَنان؟ اگر بچہٕ آسہِ کٔمیٖن، تیٚلہِ تہِ کھریا؟ تٕہٕنٛز کٔمیٖن پن کھرِ، سُہ کھرِ نہٕ کینٛہہ۔ یہِ چھا پوٚز کِنہٕ نہ؟ نبی کریم صلی اللہ علیہ وسلمس کۭتیاہ آسن بٲژ ٹٲٹھۍ؟ نہ، لولہٕ کر سبحان اللہ۔ سانٮ۪ن دِلن منٛز چھُ ہٮ۪کان سختی تہِ ٲسِتھ، نبی سُنٛد دِل چھُ نرمٕے۔ اس لیے ییٚلہِ تہِ اہلِ بیتن متعلق کتھ ٲسِو کران، لہجہٕ ٲسۍزیون نرم تھاوان۔ اتھ دربارس منٛز گژھِ نہٕ حد نہ دٲنۍ تہِ بے ادبی گژھٕنۍ، کیازِ واللہ امہِ سۭتۍ چھُ ایذا واتان رسول رحمت۔ یہِ چھُ شانِ اہلِ بیت۔ قرآنِ مجیدن کٔر واریاہن مقاماتن پٮ۪ٹھ اہلِ بیتن ہٕنٛدِس شانس منٛز بیان۔ واریاہن مقاماتن پٮ۪ٹھ کوٚرُن بیان یِہٕنٛز عظمت۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، مگر گۄڈٕ چھُ مےٚ سمجھُن، یُس یہِ اہلِ بیت چھُ نا، اتھ منٛز تہِ چھِ لُکن گٔمٕژ تھوڑا نا ڈِفرنس کریٹ۔ یِم اہلِ تشیع حضرات چھِ، تِم چھِ زانان پنجتنِ پاکن، یِمے چھِ اہلِ بیت، جیسے حضرت علی، فاطمہ، امام حسن تہٕ امام حسین، بس۔ بیٚیہِ حضور صلی اللہ علیہ وسلم۔ تِم چھِنہٕ نبی پاکن ہٕنٛزن خاندارنٮ۪ن مانان اہلِ بیت، تہٕ یہِ چھُ قطعی غلط۔ مکانس منٛز آسیا خاندارنہِ بغٲر روزان؟ تَلہٕ حض سٲری ؤنِو، نکاح کرنہٕ پتہٕ چھا خاندارِنۍ بٲژ بنان کِنہٕ الگ کینٛہہ آسان؟ تَلہٕ حض ؤنِو۔ لہذا نبی صٲبنہِ خاندارنہِ چھِ اہلِ بیتن منٛز۔ گٔے اکھ کتھ۔ بیٚیہِ چھِ یہِ آیت گۄڈٕ نٲزِل گٔمٕتۍ تِہنٛدسٕے حقس منٛز۔ تُہۍ پٔرِو تَمیُک پٔتِم برونٛٹھ، تُہۍ وٕچھِو تَتہِ چھا باضٲبطہٕ ذِکِر آمُت کرنہٕ۔ یِم زٕ کتھٕ کلیئر کرنہٕ پتہٕ پکو أسۍ موضوعس پٮ۪ٹھ۔ مطلب، کیٛاہ وَنہٕ بہٕ، یہِ کَمہِ پوینٹہٕ سۭتۍ کَرٕ بہٕ تۄہہِ شروٗع؟ دُنیاہَس اندر چھُ پرٛٮ۪تھ کانٛہہ نفر کانٛہہ نتہٕ کانٛہہ کٲم کار کران۔ کانٛہہ چھُ مٔزوٗرۍ کران، کانٛہہ چھُ جاب کران، کانٛہہ چھُ بیٚیہِ کانٛہہ کٲم کران، مگر تَتھ منٛز چھُ تٔمِس شاید یہِ تہِ اکھ مقصد آسان کہِ بہٕ پالن عیال۔ مرحبا، بہٕ پالن عیال۔ مگر ٹوٹھ نبی اوس کران اکے کٲم، سۄ گٔے دیٖنٕچ۔ حضور صلی اللہ علیہ وسلم ٲسۍ کران تجارت تہِ، مگر غلبیت ٲس کمِچ؟ دیٖنٕچ۔ لہذا اوس نہٕ گرٕ پکُن تیوٗت جلدی مُمکِن کینٛہہ۔ اتھ پٮ۪ٹھ گوٚو صحابہ کرامن اکہِ دۄہ خیال، دوٚپُکھ، چھُنہ صلاح، أسی ونو نبی پاکس صلی اللہ علیہ وسلمس، أسۍ کرو کینٛہہ ڈونیٹ جمع، سُہ دِمو نبی پاکس، تاکہِ نبی سُنٛد گرٕ پکہِ۔ یِمن چھا رٕژ نیت کِنہٕ خراب؟ تَلہٕ حض ؤنِو۔ اللہ تعالیٰ ہن کٔر اتھ پٮ۪ٹھ آیت نٲزِل۔ دوٚپُن، قل، فرمٲیِو یا رسول، لا اسألکم علیہ اجرا۔ اتھ دیٖن دِنس پٮ۪ٹھ چھُنہٕ مےٚ تُہنٛدِ طرفہٕ اُجرت ضروٗرت کینٛہہ۔ مےٚ چھُنہٕ۔ ربِ کائنات دپان، میانہِ محبوب، ژٕ فرماوُکھ، مےٚ چھُنہٕ دیٖن پھٲلانس پٮ۪ٹھ اُجرت ضروٗرت کینٛہہ۔ تُہۍ کیٛاہ پکنٲیِو میون گرٕ؟ تُہُنٛد خانہٕ چھُ پکان از وساطتِ محمد رسول اللہ۔ ہاے، ہاے، ہاے۔ لا اسألکم علیہ اجرا، مےٚ چھُنہٕ کانٛہہ اجر ضروٗرت، کانٛہہ اُجرت ضروٗرت۔ پایہِ بٔڑۍ نبی وۄنۍ، مگر یِم دِوان وٲلۍ چھِ، تِم چھا لولہٕ وٲلۍ کِنہٕ نہ؟ تیٚلہِ حض ؤنِو سٲری۔ مےٚ دوٚپ، میانہِ رۄبا وۄنۍ، دوٚپُن، میانہِ نبی، اعلان کر یِمن لولہٕ والٮ۪ن، لا اسألکم علیہ اجرا، مےٚ نہ چھُنہٕ کانٛہہ اجر ضروٗرت، مگر تُہُنٛد لول تہِ یی نہٕ ٹھُکراونہٕ کینٛہہ۔ وۄنۍ اگر تۄہہِ مےٚ کینٛہہ دِنُے چھُو، الا المودۃ فی القربیٰ، دِلس منٛز تھٲیِو محبتِ اہلِ بیت۔ ہاے، ہاے، ہاے۔ دِلن منٛز تھٲیِو اہلِ بیتُک لول، دِلن منٛز تھٲیِو اہلِ بیتٕچ ماے، دِلن منٛز تھٲیِو اہلِ بیتُک پیار۔ ربِ کائنات از رویہِ قرآن دپان، یِتھ پٲٹھۍ نماز چھِ فرض تہٕ وٲجِب، یِتھ پٲٹھۍ نماز چھِ فرض تہٕ وٲجِب، یِتھے پٲٹھۍ چھُ آلِ رسولن ہُنٛد محبت فرض تہٕ وٲجِب۔ محبت کرُن اہلِ بیتس۔ عبدالرحمن بن ابی لیلیٰ رضی اللہ تعالیٰ عنہ روایت فرماوان، قال، قال رسول اللہ صلی اللہ علیہ وسلم، لا یؤمن عبد حتی اکون احب الیہ من نفسہ۔ دپان فرمو رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، فرمووُن، کٕہٕنۍ تہِ نفر چھُنہٕ توٚتتھ تام ایمان وول۔ نہ لولہٕ کٔرِو سبحان اللہ۔ توٚتتھ تام چھُنہٕ کٕہٕنۍ تہِ نفر ایمان وول، ییٖتِس کالس یس نہٕ میون زُو تٔمِس پننہِ زُو کھۄتہٕ زیادٕ ٹوٹھ گژھِ، یوٚتتھ تام نہٕ تٔمِس میون زُو پننہِ زُو کھۄتہٕ زیادٕ ٹوٹھ گژھِ، وأحب أهلي إليه من أهله، ییٖتِس کالس نہٕ میون عیال پننہِ عیال کھۄتہٕ زیادٕ ٹوٹھ گژھٮ۪س۔ ہے، تھدِ کر حض سبحان اللہ۔ توٚتتھ تام چھُنہٕ کانٛہہ مومن، سُہ پرتن کۭژ نماز پرِ، توٚتتھ تام چھُنہٕ کانٛہہ مومن، سُہ تھٲیتن کۭژ روزٕ تھایہِ۔ مےٚ دوٚپ، میانہِ نبی کیٛاہ دوٚپُن؟ نماز گٔے جسمہٕ کیو تانو سۭتۍ تہٕ لول چھُ یِوان دِلہٕ کہِ تانہٕ سۭتۍ۔ جسمہٕ کہِ تانو سۭتۍ کٔرزِ عبادت، دِلس منٛز بسٲیزٮ۪ن نبی تہٕ اہلِ بیتِ نبی۔ توٚتتھ تام نہٕ کٕہٕنۍ تہِ مومن۔ تُہۍ چھِو خبر کتہِ۔ ایمان جوٗڑ خۄدا صٲبٕنۍ نبیَن پانس سۭتۍ تہٕ اہلِ بیتس سۭتۍ۔ کس سۭتۍ؟ نہ، کلس نہ، زیٚوِ، زیٚوِ۔ پانس سۭتۍ تہٕ، ہے، یِتھے پٲٹھۍ موٚنٛد موضوع، یِتھ پٲٹھۍ پٔتمہِ لٹہِ کریاو۔ پانس سۭتۍ تہٕ۔ نبی فرماوان، کانٛہہ مومن توٚتتھ تام، یوٚتتھ تام نہٕ میون زُو پننہِ زُو کھۄتہٕ ٹوٹھ گژھٮ۪س، میون عیال پننہِ عیال کھۄتہٕ ٹوٹھ گژھٮ۪س، وعترتي أحب إليه من عترته، یوٚتتھ تام نہٕ میون خانہٕ پننہِ خانہٕ کھۄتہٕ ٹوٹھ گژھٮ۪س، وذاتي أحب إليه من ذاته، یوٚتتھ تام نہٕ میٲنۍ ذات پننہِ ذاتہٕ کھۄتہٕ زیادٕ ٹٲٹھ گژھٮ۪س۔ عن الحسن بن علی رضی اللہ تعالیٰ عنہ، روایت کرن حضرت علی سُنٛد نیٚچو۔ خبر کتہِ چھُو؟ ییٚتہِ چھُوا؟ روایت کرن حضرت علی سُنٛد نیٚچو امام حسین، أن رسول الله صلى الله عليه وسلم قال، عن الحسن، حضرت حسن مجتبیٰ روایت کران، دپان، پانہٕ فرمو میٲنۍ بُڈِ ببن رسول کریم۔ ہتا واے، مزٕ کیٛاہ آسہِ یِوان روایت پٮ۪ٹھ؟ ییٚلہِ ببہٕ سٕنٛز روایت آسہِ کران، کانٛہہ کٲنٛسہِ دپان، یہِ کیٛاہ ببہٕ سُنٛد چھُ یہِ؟ تُہۍ چھِو خبر کتہِ۔ کانٛہہ چھُنہٕ کٲنٛسہِ ونان، کیٛاہ؟ یہِ کیٛاہ؟ مےٚ دوٚپ، حسن، ژٕ وَن۔ دوٚپُن، دیٖن مہٕ گژھ یِمن ٹھیکہٕ دَرن نِش کینٛہہ۔ مےٚ دوٚپُس، تیٚلہِ؟ دوٚپُن، اَسہِ اہلِ بیتَس سۭتۍ روز جُڑِتھ۔ مےٚ دوٚپُس، ژےٚ سۭتۍ کیٛازِ روز جُڑِتھ؟ ژےٚ کیٛاہ بَبہٕ سُنٛد چھُ یا؟ دوٚپُن، اۭں۔ یا تھدِ کَرٕ سبحان اللہ۔ حسن دَپان، مے یوت چھُ یہِ بَبہٕ سُنٛد۔ عن الحسن بن علی، روایت کرن امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہ، أن رسول الله صلى الله عليه وسلم قال، دپان فرمو پان محمد، ألزموا مودتنا أهل البيت، دپان ببن فرمو امتین، میانہِ اہلِ بیتُک محبت کٔرِو پننٮ۪ن زُوَن پٮ۪ٹھ لٲزم۔ نہ زبان تہِ کٔرِو اکھ سبحان اللہ۔ میانہِ اہلِ بیتُک محبت کٔرِو پننٮ۪ن زُوَن پٮ۪ٹھ لٲزم۔ وهو يودنا دخل الجنة بشفاعتنا۔ امام حسن دپان، ببن فرمونم، تس تس دیوانس چھُ وعدٕ نبی کران، یُس آلِ رسولن پیار کرِ۔ ببن دوٚپنم، تس چھُس بہٕ وعدٕ کران، تس کرِ شفاعت پان محمد رسول اللہ۔ کیٛاہ کرٮ۪س؟ ہے لولہٕ ؤنِو۔ تس کرِ یُس وۄنۍ، کیٛاہ کرٮ۪س؟ نبی فرماوان، فإنه من لقي الله وهو يودنا دخل الجنة بشفاعتنا۔ دپان، یُس انسان اہلِ بیتُک لول دلن منٛز تھایہِ، اہلِ بیتُک پیار دلن منٛز تھایہِ، اہلِ بیتُک محبت دلن منٛز تھایہِ، أتھۍ حالتس منٛز نیرِ ییٚمہِ دُنیا منٛز، دپان، تس مبارک شفاعت کرٮ۪س محمد رسول اللہ۔ دپان، لا ينفع عبدا عمله إلا بمعرفة حقنا۔ اتھ کرٕ بہٕ ترجمے، گوٚب ترجمہٕ چھُ۔ اکہِ لٹہِ سٲری یا رسول اللہ۔ پٔتِم زٕ کرن زٕ سطر یا رسول اللہ۔ ہاے ووٚن موضوع، بوز کیٛاہ۔ نماز کۭژاہ پران لُکھ؟ چھِنو پران؟ روزٕ چھِنہ تھاوان؟ تلاوت چھِنہ کران؟ تِم مۄکلے ساری، اگر نہٕ اکھ کٲم آسہِ۔ کیٛاہ؟ فرمووُن، لا ينفع عبدا عمله۔ فرمووُن، کٲنٛسہِ مُسلمانس دی نہٕ کانٛہہ تہِ عمل فٲیدٕ۔ امام حسن دپان، مےٚ فرموو بٕڈِ ببن، کٲنٛسہِ مُسلمانس دی نہٕ کانٛہہ عمل فٲیدٕ، کانٛہہ نماز فٲیدٕ، کانٛہہ روزٕ، کانٛہہ تلاوت فٲیدٕ، الا بحق معرفتنا، ییٖتِس کالس نہٕ تٔمِس پتہ آسہِ لٔجمٕژ کیٛاہ چھُ حقوٗقِ اہلِ بیت۔ ییٖتِس کالس نہٕ تٔمِس اہلِ بیتٕچ حقٕچ معرفت پاے آسہِ، تیٖتِس کالس لگن نہٕ تٕہٕنٛز نماز تہِ کُنہِ، روزٕ تہِ کُنہِ، کانٛہہ چیٖزٕے میلہِ لگٮ۪س نہٕ بکار تتہِ۔ پٔکۍتو برونٛٹھ پہمتھ۔ حضرت ابو رافع روایت فرماوان، ان رسول اللہ صلی اللہ علیہ وسلم قال لعلی، انت وشیعتک تردون الحوض رواء مروین مبیضۃ وجوہکم۔ اے میانہِ علی، ٹوٹھ نبی فرماوان، اے میانہِ علی، ییٚلہِ قیامتُک دۄہ واتہِ، ییٚلہِ قیامتُک دۄہ واتہِ، اے علی، ییٚلہِ قیامتُک دۄہ واتہِ، یِم ژےٚ لول کرن وٲلۍ آسنَے، تِہنٛدِ روے آسن تابان، سُے چمکوُن روے ہٮ۪تھ یِن در خدمتِ محمد رسول اللہ۔ اہلِ بیتن منٛز علی، فاطمہ، حسن تہٕ فرمووُن علی، تِہنٛدِ روے آسن تابان، تِہنٛدٮ۪ن روین منٛز آسہِ چمکان۔ اے میانہِ علی، یِم ژےٚ نفرت کرن وٲلۍ آسن، اے میانہِ علی، یِم ژےٚ بغض کرن وٲلۍ آسن، اے میانہِ علی، یِم ژےٚ حسد کرن وٲلۍ آسن، تِہنٛدٮ۪ن روین کرِ قیامتُک دۄہ سیاہ ذاتِ پاکِ حضرت اللہ۔ کیازِ چھِ اہلِ امام حسن مجتبیٰ ہن پٔر اکہِ دۄہ آیت اکھ أکِس شخصس تھی، تِم ٲسۍ نہٕ اہلِ بیتن، اوس کران سُہ نفرت۔ پٔرنس آیت، دوٚپنس، ژٕ وَن تہٕ مےٚ یتھ آیتس منٛز کیٛاہ یہِ لیکھِتھ؟ تٔمۍ سورہ طورٕچ ٲس آیت، اتھ منٛز اوس اللہ تعالیٰ بیان کران، مفہوم چھُ، ییٚمۍ اُمتین نہٕ عمل ہیٚچھ پننٮ۪ن مالٮ۪ن ہٕنٛدۍ پٲٹھۍ کٔرِتھ، مگر تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پوٚک، یعنی ایمان اوٚن تٔمۍ تہِ تہٕ یِتھ پٲٹھۍ مالیو اوٚنمُت اوسُس۔ رۄب فرماوان، ادٕ چھُ اولادس کمٕے عمل، بہٕ رلاون یہِ مٲلِس سۭتۍ، بہٕ رلاون یہِ۔ سورہ طورس اندر۔ امام حسنن فرموو أمِس صاحبس، دوٚپنس، ژٕ وَن تہٕ مےٚ یتھ آیتس منٛز کیٛاہ معنی؟ أمۍ ووٚنُس، یی چھُس معنی، اگر کانٛہہ پننٮ۪ن والدینن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ، تِمو تہِ اوٚن ایمان، أمۍ تہِ اوس اوٚنمُت ایمان۔ دوٚپنس، امیُک مطلب گوٚو، سُہ وۄتھِ قیامتُک دۄہ پننِس مٲلِس سۭتۍ۔ دوٚپنس، تی یا؟ دوٚپنس، اۭں۔ دوٚپنس، کاربند چھُکھا پننِس کتھِ پٮ۪ٹھ؟ دوٚپنس، اوا۔ دوٚپنس، تیٚلہِ کر پانے فٲصلہٕ، کیٛاہ چھُکھ مےٚ متعلق ونان؟ میون مول چھُ محمد رسول اللہ، میون باب چھُ علی المرتضیٰ۔ ییٚلہِ تۄہہِ دِنو پنٕنۍ مٲلۍ فٲیدٕ، ہے لولہٕ کر سبحان اللہ۔ ییٚلہِ تۄہہِ دِنو پنٕنۍ مٲلۍ، سانہِ چھنہٕ، أسۍ گٔے جنتٕکۍ مٲلِک۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ روایت کران، قال قال رسول اللہ صلی اللہ علیہ وسلم، دپان فرمو جناب نبی اکرم، حب آل محمد یوما خیر من عبادت سنة۔ دپان نبی پاکن فرمو، أکِس ؤریس لگاتار عبادت کرٕنۍ۔ حضورو فرمو، أکِس ؤریس لگاتار عبادت کرٕنۍ، تمہِ کھۄتہٕ بہتر چھُ أکِس دۄہس کرُن محبت اہلِ بیتس سۭتۍ۔ ہے کھا لولہٕ والٮ۪و لولہٕ کٔرِو سبحان اللہ۔ فرمووُن، أکِس ؤریس لگاتار عبادت کرٕنۍ، تمہِ کھۄتہٕ بہتر چھُ محبت کرُن أکِس دۄہس اہلِ بیتس سۭتۍ۔ دوٚپُن، ومن مات علیہ دخل الجنہ۔ ٹوٹھ نبی وعدٕ کران، یُس نفر اتھ حالتس منٛز موٗد، دِلس منٛز اوسُس آلِ رسول، ٹوٹھ نبیَن فرموو، دخل الجنہ، سُہ ژاو دٲخِل جنہ۔ تس چھنہٕ یورٕ وننٕچ ضروٗرت، سُہ ژاو دٲخِل جنت۔ سُہ ژاو۔ پران چھُو نا خدایا بحقے، تۄہہِ نا یادٕے، خدایا بحقے بنی کی بر قول ایمان کنم خاتم، خدایا بحقے کی بر قول ایمان، اگر دعوتم رد کنی بر کو، اگر دعوتم کنی من و دست دامان۔ کتھ چھا یِوان کینٛہہ سمجھ؟ تھٲیِو نظر۔ تۄہہِ منٛز کُس نفر چھُ ونان، مےٚ گوٚژھ نہٕ ٲخرتٕچ عمل پیٚنۍ کینٛہہ؟ ادٕ ونہٕ بہٕ حدیث۔ یہِ چھُ گۄڈٕ تۄہہِ سوال۔ نہ حظ، تُہۍ نے ونٲنی چھِو۔ بہٕ گوٚژھُس ٲخرتٕچ عمل کرُن۔ حضوٗر دپان، بہٕ ونے ژےٚ پانٛژھ کیپشول۔ کٔژ؟ کیپشول دٔپِتھ گٔے پانٛژھ کتھٕ۔ اگر ژٕ یِمن پٮ۪ٹھ عمل کرکھ، نہ، سٲری ؤنِو، اگر۔ حضوٗر دپان، بہٕ چھُس وعدٕ کران، ژےٚ گژھی ٲخرتٕچ عمل کرٕنۍ آسان، بلکہِ ژےٚ پیٚیی نہٕ عملٕے، ژٕ کرکھ پانے۔ نہ، یہِ کِژھ کتھ چھِ آز؟ لولہٕ کٔرِو سبحان اللہ۔ کٔژ؟ ؤنِو حظ سٲری۔ زید بن ارقم فرماوان، دپان، مرفوعاً، خمس من اوتیہن لم یقدر علی ترک عمل الاخرہ۔ دپان، نبی پاکن فرمو، ییٚمِس پانٛژھ چیٖز دِنہٕ آیہِ، تٔمِس گژھِ نہٕ ٲخرتٕچ کانٛہہ عمل تہِ ترک کینٛہہ۔ میانہِ نبی کیٛاہ کیٛاہ دوٚپُن؟ گۄڈٕنیُک چیٖز، زوجۃ صالحۃ، ییٚمِس عطا گٔے نیک گرواجی۔ کیٛاہ؟ ییٚمِس عطا گٔے؟ اَوَے گژھِ سورُے، اگر سٲرسٕے ڈیجر ترٛٲیِو، خاندارِنۍ کرنہٕ وِزِ گژھِ تھوڑا خیال تھاوُن، صحیح چھا کِنہٕ نہ۔ فرمووُن، زوجۃ صالحۃ، ییٚمِس نیک خاندارِنۍ گٔے عطا، و بنون ابرار، ییٚمِس نیک اولاد گٔے عطا، ییٚمِس نیک خاندارِنۍ گٔے عطا، ییٚمِس نیک اولاد گٔے عطا، و حسن مخالطۃ الناس، ییٚمِس بہتریٖن معاشرت، بہتریٖن ہمساے گٔے عطا۔ یتھ منٛز بسان اوس سوسایٹی، سۄ ٲس اصل۔ کٔژ گٔے؟ دوٚپُن، و معیشۃ فی بلدہ، بیٚیہِ ییٚمۍ کمو مگر پننِسٕے شہرس منٛز۔ کمٲے کٔرٕن، فارین گژھُن نہٕ کینٛہہ۔ لوٗکھ گژھان سعودی، بنگلہ دیش، بنگلور، نہ۔ ٹوٹھ نبی دپان، عملِ ٲخرت گژھی تیٚلہِ آسان، ییٚلہِ پننِسٕے شہرس منٛز۔ لولہٕ کر سبحان اللہ۔ گۄڈٕنیُک بہتریٖن معاشرٕ، بہتریٖن سماج۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، پننِسٕے علاقس منٛز روزگار۔ کٔژ گٔے؟ نبی فرماوان، وحب آل محمد، پوٗنٛژِم چیٖز گژھٮ۪س آسُن محبت اہلِ بیت۔ ہاے، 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 ہاے۔ گۄڈٕنیُک چیٖز تھدِ تھدِ نیک، دوٚیِم چیٖز نیک، ترٛیٚیِم چیٖز بہتریٖن، ژوٗرِم چیٖز پننِسٕے شہرس منٛز روزگار، پوٗنٛژِم چیٖز نبی دپان حب آلِ محمد۔ دِلس منٛز گژھٮ۪س آسُن محبت اہلِ بیت۔ عن ابن عباس رضی اللہ تعالی عنہ، عبداللہ بن عباس روایت کران، انا شجرۃ و فاطمۃ حملھا۔ دپان رسول اکرم صلی اللہ علیہ وسلم فرمو، میانیو یارو، بہٕ نبی چھُس کُل۔ بہٕ نبی چھُس۔ انا شجرۃ، بہٕ نبی نبی چھُ زٕ کُل، وفاطمة حملها۔ سبحان اللہ۔ ییٚلہِ ژوٗنٛٹھۍ کُل آسہِ نا، ژوٗنٛٹھۍ کُل چھُنہ آسان، ژوٗنٛٹھۍ کُل، تَتھ کیٛاہ نیران؟ شاخ نوٚو چھُس بہٕ وَنان، ژوٗنٛٹھۍ۔ ژوٗنٛٹھۍ نیرنہٕ برٛونٛہہ کیٛاہ تَتھ نیران؟ پھُلے ییٚلہِ بنٛد آسان، تَتھ کیٛاہ وَنان؟ ٹوٗرا۔ نبی دَپان، فاطمہ چھُ سۄے۔ یا لولہٕ کر سبحان اللہ۔ أنا شجرة، فرمووُن، بہٕ چھُس کُل، وفاطمة حملها، تمیُک ٹوٗر چھُ فاطمة الزہرا۔ دَپُن، والحسن وعلي لقاحها۔ فرمووُن، بہٕ چھُس کُل، فاطمہ چھُ تمہِ کُلیُک ٹوٗر، علی چھُ تمہِ کُلِچ پھُلے۔ ہے لولہٕ بوز لولہٕ، بہٕ چھُس کُل، فاطمہ چھُ تمہِ کُلیُک ٹوٗر، علی چھُ تمہِ کُلِچ پھُلے، والحسن والحسين ثمرها، حسن تہٕ حسین چھُ تمہِ کُلیُک میوٕ۔ یُتُے چھُ سورُے۔ اہلِ بیت گوٚو جگر ژَٹُن، جگر۔ نبی چھُ کُل، ٹوٗر چھُ فاطمہ۔ تُہۍ چھِوا ییٚتۍ؟ میوٕ چھُ، میوٕ چھُ سیوٚدُے میوٕ آسہِ نا یِہوٚے، اولاد چھُنا، سمجھان ٲسِو تھوڑا۔ یہِ کَمہِ آیہِ چھُ رلٲیِتھ؟ مےٚ گوٚو ٹاٹھۍ نبی ووٚنمَے زُو، عیالٕچ مثالہ دِژٕ سکھ، یِمن متٮ۪ن ہُنٛد تہِ ؤنۍ زِ ہا کینٛہہ۔ ہے لولہٕ کٔرِو سبحان اللہ۔ یِم چھِ مٔتۍ کٔرمٕتۍ آلِ رسولٕکۍ محبتن، توے چھکھ از مجلس منٛز، یِمن دِکھ نہ کِہیٖنۍ، دوٚپُن ٹینشن چھُنہٕ کینٛہہ۔ فرمووُن، أنا شجرة، بہٕ نبی چھُس کُل، وعلي لقاحها، والفاطمة حملها، فاطمہ چھُ امیُک ٹوٗر، وعلي لقاحها، علی چھُ امہِ کُلِچ پھُلے، والحسن والحسين ثمرها، حسن تہٕ حسین چھُ امہِ کُلیُک میوٕ۔ دوٚپُن، والمحبون أهل بيتي ورقها، یِم اتھ کُلِس آلِ رسولس محبت کرن وٲلۍ، تِم چھِ امہِ کُلِکۍ پنہٕ ؤتھر۔ فرمووُن، هم في الجنة حقا حقا، کُلیُک کُلُے آسہِ دٲخِل جنت۔ نبی تہِ دٲخِل جنت، فاطمہ تہِ دٲخِل جنت، علی تہِ دٲخِل جنت، حسن تہِ دٲخِل جنت، حسین تہِ دٲخِل جنت، یِمن لول کرن وٲلۍ تہِ دٲخِل۔ یِمن لول کرن وٲلۍ تہِ دٲخِل۔ تِم تہِ چھِ دُنیاہَس منٛز لُکھٕے۔ ژٕ نے وَنٲنی۔ نہ، کَلَس نہٕ زیٚوِ سۭتۍ چھُس بہٕ بوزان۔ تِم تہِ چھِ دُنیاہَس منٛز، یِمَن نہٕ یہِ پَیی چھِ اہلِ بیت گٔے کیٛاہ۔ مےٚ گژھِ معٲفی دِنۍ۔ تِمَن چھَنہٕ پَیی اہلِ بیت۔ کٔشیٖرِ منٛز چھِ أڑۍ گام تِم، اگر بہٕ تَتہِ یہِ واز پَرٕ نا، مےٚ دَپَن نیٚبرٕ کَنۍ خبر یہِ چھا مُسلمانٕے۔ مےٚ گژھِ معٲفی دِنۍ۔ تۄہہِ چھو پَے کیٛازِ؟ تِم چھِ دَپان، یہِ چھُنہٕ اَسہِ زانٛہہ بوٗزمُتُے۔ تِہُنٛد فتوا چھُ کیٛاہ؟ تُہۍ چھِوا ییٚتہِ سٲری؟ ییٚلہِ نہٕ بوٗزکھٕے، تِم چھِ دَپان، یہِ چھُیی نہٕ۔ آلس کٔرِو محبت۔ سورُے چھُ یُتُے۔ کس چھُنہٕ پنُن بچہٕ ٹوٹھ؟ ییٚلہِ تۄہہِ چھِو پنٕنۍ بچہٕ ٹٲٹھۍ، نبیَس آسن نا۔ ہتا واے ہے، نبیَس آسن نا۔ بیٚیہِ ییٚلہِ بچہٕ آسہِ امام حسین۔ ہاے، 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 ہاے۔ اکھ تعارُفا دِیوا تُہۍ مےٚ أکِس مِنٹَس منٛز، وَنہِ نہٕ بہٕ وَنو یہِ کیٛاہ چھُ۔ اکھ یا رسول اللہ۔ بیٚیہِ رژھا۔ تھدِ پہمتھ۔ مےٚ دوٚپ، میانہِ حسین، مےٚ دِکھ نا پننہِ پانُک تعارُف۔ دوٚپُن، بوز، بہٕ کُس گوس؟ مےٚ دوٚپُس، کُس؟ دوٚپُن، موج چھم تمامن بچن، چھِ ماجہِ ہٕنٛدٮ۪ن قدمن تل کنہِ جنت۔ تمامن بچن چھِ ماجن ہٕنٛدٮ۪ن قدمن تل جنت۔ مےٚ حسینس چھُ تس ماجہِ ہٕنٛدِ قدمن تل جنت، یۄس پانہٕ جنت چٮ۪ن زنانن چھِ سردار۔ فاطمو، چانٮ۪ن قدمن تل کٕمن چھُ جنت؟ دوٚپُن، ہر نیٚچوِس۔ أمِس چھُ ماجہِ ہٕنٛدٮ۪ن قدمن تل جنت، مگر میانٮ۪ن قدمن تل چھُ تِمن بچن جنت، یِم جنتہٕ کٮ۪ن جوانن چھِ سردار۔ مےٚ دوٚپ، فاطمو، مےٚ وَنکھ نا، چون جنت کتھ جایہِ؟ دوٚپُن، میون جنت چھُ خدیجہ سٕنٛدٮ۪ن قدمن تل۔ مےٚ دوٚپمس، خدیجہ کۄس گٔے؟ دوٚپُن، تُہُنٛدُے خاندار گوٚو تمامن نبیَن ہُنٛد سردار۔ ژےٚ کتھ چھُے جنت تھوٚومُت؟ جنت محمد عربی کی اہل بیت کی وراثت ہے۔ یہِ چھِ نبی سٕنٛدٮ۪ن گرِکٮ۪ن ہٕنٛز وراثت۔ ژےٚ ہیٚکی پتہ چھَنہٕ مےٚ کینٛہہ، ژٕ اژکھا جنتس، بہٕ اژا جنتس، تہِ چھَنہٕ مےٚ پَے، مگر اہلِ بیت چھِ لیکھِتھ۔ نہ، لولہٕ کٔرِو۔ لولہٕ پہمتھ اکھ سبحان اللہ۔ دوٚپُن، مےٚ چھُم نا ہولہٕ گوٚمُت لولہٕ۔ نہ، جگرٕچہِ تارِ منٛز، جگرٕچہِ تارِ منٛز۔ دوٚپُن، مےٚ چھُم نا ہولہٕ گوٚمُت۔ دِلس چھم بے قرٲری یا محمد۔ اللہ۔ عن علی بن ابی طالب، روایت کرن شاہ ولایت۔ تُہۍ ما چھِو سٔزمٕتۍ ٲدِ پٮ۪ٹھ؟ بہٕ چھُس تِمے رٮ۪وایتہٕ پران، یِمن رٮ۪وایت تہِ چھِ کران اہلِ بیتٕے۔ تُہۍ چھِو نا خبر کتہِ؟ تھوڑا یہِ تھاوُن ییٚتی۔ عن علی بن ابی طالب، روایت کران شاہ ولایت۔ کیٛاہ ونان؟ دپان رفعہ، مطلب گوٚو مرفوعاً فرمو رسول اکرم، اربعة انا لهم شفیع یوم القیامہ۔ ژور نفر چھِ تِم یِمن قیامتُک دۄہ شفاعت کرِ پانہٕ محمد رسول اللہ۔ تۄہہِ منٛز کُس دپان تِمو منٛز گوٚژھُس بہٕ اکھ آسُن؟ أسۍ تھٲوۍتن ژۄنوٕنی منٛز۔ نو، اَسہِ کیٛاہ کم گژھِ؟ اَسہِ تھٲوۍتن۔ بوٗزوا؟ بوٗزوا؟ کٔژن؟ بہٕ نَے بوزنٕے۔ یُس نٮ۪ماز پرِ، روزٕ تھایہِ، بیٚیہِ گژھِ 40 دۄہن اللہ والٮ۪ن سۭتۍ، تِمن نہٕ۔ یہِ چھُنہٕ تِمن خٲطرٕ۔ نٮ۪ماز تہِ پٔرِو، روزٕ تہِ تھٲیِو، سٲری عمل کٔرِو، مگر یہِ شفاعتٕچ نوید چھِ بدلہِ۔ کٕمن کٕمن؟ دوٚپُن، المکرم ذریتی۔ ٹٲٹھۍ نبیَن فرموو، شفاعت کر بہٕ ژورن، اکھ تِمن یِم عزت آسن کران آلِ رسولس۔ المکرم ذریتی، یِم ادب آسن کران اہلِ بیتس، والقاضی لهم حوائجهم، ییٚلہِ تِمن کانٛہہ حاجت آسہِ پٮ۪وان تہٕ سُہ حاجت آسہِ تِمن کڑان۔ اکھ عزت کرن وٲلۍ، آلِ رسولٕکۍ حاجات کرن وٲلۍ، والساعی لهم فی امورهم، تِہنٛدِ خٲطرٕ تگ دو کرن وٲلۍ، تِہنٛدٮ۪ن معاملاتن منٛز تگ دو کرن والٮ۪ن تہِ کرِ نبی شفاعت۔ دپُن، والمحب لهم بقلبه ولسانه، بیٚیہِ یُس زبانہِ تہٕ دِلہٕ سۭتۍ اہلِ بیتن لول کرن وول آسہِ، تس تہِ مۄکلایہِ محمد رسول۔ امام شافعی چھُ پرناوان۔ تُہۍ نَے وَنٲنی۔ امام شافعی چھُ پرناوان بچن، اچانک ووٚتھ تھوٚد، بیٚیہِ بیوٗٹھ پتھر، لوگُن پرناوُن، بیٚیہِ ووٚتھ تھوٚد، بیٚیہِ بیوٗٹھ پتھر، لوگُن پرناوُن، بیٚیہِ ووٚتھ تھوٚد۔ واریاہ لٹہِ چھُ تھوٚد وۄتھان تہٕ بیٚہوان، تھوٚد وۄتھان تہٕ بیٚہوان۔ ییٚلہِ کلاس مۄکلیو، شاگردو کوٚر سوال، یا امام، اسہِ ؤنِو نا، تُہۍ ہے ٹھیٖک پٲٹھۍ ٲسِوٕ بِہِتھ، تُہۍ کیٛازِ ٲسِوٕ اچانک وۄتھان تہٕ بیٚہوان؟ فرمونس، کیٛاہ ونو، یتھ مکانس دروازس نیٚبرٕ کنہِ اوس اہلِ رسول منٛز بچہٕ ہن اکھ، سُے اوس گِنٛدان گِنٛدان منٛزٕ دروازس کُن یِوان، احترامن اوس تھوٚد وۄتھان امام شافعی۔ کتھ چھُوا سمجھ یِوان؟ والمکرم۔ آز تہِ اگر سید کانٛہہ پٔزۍ پٲٹھۍ سید آسہِ، تُہُنٛد احترام چھُ تِتھے پٲٹھۍ وٲجِب، یِتھ پٲٹھۍ اہلِ بیتن ہُنٛد احترام کرُن اوس۔ غالباً پرٛژھیاکھ اعلیٰ حضرتس شاید۔ دوٚپہس، اگر سید لڑکہٕ اوس شاگرد، تٔمِس اوس نہٕ یادٕے۔ تبکٕچ کرہوسا، لورِ دبا ژھٕنہوسا۔ فرموُن، یس نہٕ یاد آسان، تس گژھن ٹینٛڈ دگٕنۍ۔ سیدس اگر نہٕ یاد اوس، ییٚلہِ یِژھ بے ادبی کرکھ، احترام تھٲیِو نظر رسول اللہ۔ تُہۍ چھِوا ییٚتہِ؟ صدا دیو تتھ برس یُس چھُے کُشادہ، بنی دولت زِ بازویے محمد۔ اللہ۔ مےٚ چھُم نا ہول گوٚمُت لول چانہِ، دِلس چھم بے قرٲری یا محمد۔ ییٚتہِ چھِوا بیدار سٲری؟ نماز چھِوا پران؟ ژوٗرِم رکٲژ منٛز ییٚلہِ اتحیاتس چھُ پران، پتہٕ کیٛاہ چھُ پران؟ اللہم صلی علی، صلی علی محمد وعلی۔ تہِ کیٛاہ گوٚو؟ خدایا درود سوز نبیَس، بیٚیہِ کِنہٕ یزیدس؟ أڑۍ چھِنہٕ یزیدس تہِ سوزان۔ خبر تِمن کیٛاہ لولا یزید سُنٛد۔ خبر تۄہہِ سبق کرو۔ أڑۍ چھِنہٕ دپان یزید چھُ فاتح العرب، سُہ چھُ جنتی۔ چھا تِہُنٛدُے نسل؟ یُتھ لفظ ونو نہٕ أسۍ کینٛہہ کہِ تِم چھِ تِہُنٛد نسل، البتہ دعا کرہوکھ، تِم ؤتھۍ تن تٔمۍ سٕے سۭتۍ۔ نہ، لولہٕ کٔرِو حظ، سبحان اللہ۔ أسۍ ہٮ۪کو یی دعا کٔرِتھ، تِم ؤتھۍ تن کٕمن سۭتۍ؟ اَسہِ تُلۍ تن امام حسین۔ اللہ اللہ۔ درودٕچ آیت گٔے نٲزِل بر ذات رسول اکرم صلی اللہ علیہ وسلم۔ عن ابی حمید الساعدی انہم قالوا، ابو حمید ساعدی رضی اللہ تعالیٰ عنہ روایت کران، دپان صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین آیہِ در خدمت نبی تہٕ فرمووُکھ، یا رسول اللہ، کیف نصلی علیک؟ اسہِ ؤنِو نا، أسۍ کِتھ پٲٹھۍ پرو تۄہہِ پٮ۪ٹھ درود یا رسول اللہ؟ اسہِ ؤنِو نا، أسۍ کِتھ پٲٹھۍ پرو تۄہہِ پٮ۪ٹھ درود یا رسول اللہ؟ نبیَن فرموو، تُہۍ ؤنۍزیو، اللہم صل علی محمد و ازواجہ و ذریتہ۔ درود ٲسِن رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ ٲسِن تِہنٛدٮ۪ن ازواج مطہراتن پٮ۪ٹھ، بیٚیہِ ٲسِن تِہنٛدِس ذُریتس پٮ۪ٹھ۔ کما صلیت علی ابراہیم و بارک علی محمد و ازواجہ و ذریتہ کما بارکت علی ابراہیم انک حمید مجید۔ یہِ اوسوٕ زانٛہہ یہِ درود بوٗزمُت؟ پوٚز ؤنۍزیو۔ ما، جواب ؤنِو۔ یی نہٕ زیٚوِ سۭتۍ۔ ما، تیٚلہِ کُس؟ کما صلیت۔ یِم تۄہہِ دٔچھِنۍ کھووُرۍ چھِو، تِم چھِو تۄہہِ دۄہَے دَپان، سُے یوت درود چھُ۔ دٔپۍزیوکھ، از گوٚو ثٲبِت، تَمہِ بغٲر چھُ نبی پاکن بدل درود ووٚنمُت، اور حدیث مبارک چھُ بخاری تہٕ مسلمُک متفق علیہ روایت۔ وۄنۍ ہسا چھُ اَکوے درود۔ ہے، تُہۍ چھِو خبر کَتہِ۔ وۄنۍ حظ چھُ اَکوے درود۔ یِم لُکھ چھِنہ دَپان درود ابراہیم بغٲر چھُنہٕ کانٛہہ۔ تِمن گژھِ دَپُن، نبی پاک سُنٛد چھُ بخاری مسلمُک متفق علیہ درود۔ اور یہِ چھُنہٕ کما صلیت علی ابراہیم وعلی آل ابراہیم۔ گوٚو، گۄڈٕ بوٗزِو کَتھ۔ مگر درود چھُ پَرُن اہلِ ابی ہریرہ ان النبی قال، من سرہ ان یکتال بالمکیال الاوفی اذا صلی علینا اہل البیت۔ فرماوان ابو ہریرہ، حضور نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚمِس تمنا تہٕ آرزو چھُ، ییٚمِس کہِ قیامتُک دۄہ گوٚژھ میٲنِس میزانس منٛز میانہِ عملہٕ پوٗرٕ پوٗرٕ یِنہِ تولنہٕ۔ کیٛاہ گژھنہٕ مےٚ؟ یعنی مےٚ گژھن نیکی وزنس منٛز یِنہِ۔ مےٚ گژھن نیکی، ییٚمِس تمنا، نبی دپان، بہٕ دِمو تٔمِس کتھِ رژھا اکھ، سُہ کٔرِو عمل۔ تۄہہِ نِندٕر کران، لول کٔرِو حظ سبحان اللہ۔ فرماوُن، ییٚمِس تمنا چھُ کہِ نامے اعمالس منٛز گژھِ قیامتُک دۄہ وزنس منٛز میانہِ عملہٕ یِنۍ، میانہِ نبی تٔمِس کیٛاہ کرُن؟ دوٚپُن، اذا صلى علينا اهل البيت، دوٚپُن، تٔمِس پزِ درود پرُن، مگر یِتھ پٲٹھۍ، یِتھ پٲٹھۍ بہٕ ونو۔ یِتھ پٲٹھۍ، وٕچھ کیٛاہ چھُ وَنُن۔ دوٚپُن، تُہۍ ؤنۍزیو، اللهم صل على محمد النبي وأزواجه أمهات المؤمنين وذريته وأهل بيته كما صليت على إبراهيم إنك حميد مجيد۔ یہِ حدیث چھُ ابو داؤد تہٕ بیہقیَس منٛز۔ یہِ تہِ چھُنہٕ سُہ درود کینٛہہ یُس تُہۍ نٮ۪مازِ منٛز چھِو پران۔ چھا بیٛاکھ درود؟ کۭتیاہ قٕسمٕکۍ درود بوزناو بہٕ تۄہہِ؟ پٔکۍ تو وۄنۍ برونٛٹھ، یہِ گژھِ نہٕ زیوٗٹھ۔ وۄنۍ چھِ ساروی کھۄتہٕ اہم حدیث مبارک اکھ، یا رسول اللہ۔ سٲری، سٲری، سٲری۔ عن واثلة بن الأسقع، واثلہ بن اسقع روایت کران، خرجت أنا أريد عليا۔ دپان، بہٕ درٛاس اکہِ دۄہ گرِ، مےٚ دوٚپ، بہٕ کرٕ ہا ملاقات شاہ ولایت کرم اللہ تعالی وجہہ الکریمس۔ فقيل لي هو عند رسول الله صلى الله عليه وسلم، فهممت إليهم فأجدهم في حظيرة من قصب رسول الله۔ دپان، ژھانڈان ژھانڈان وُچھ مےٚ حضرت علی۔ ژھانڈان ژھانڈان وُچھ مےٚ حضرت۔ اہن، وُچھتن کتہِ تھس؟ دوٚپُن، گرِ اوسُے نہٕ۔ تیٚلہِ کتہِ؟ دوٚپُن، قصب رسول الله وعلي وفاطمة وحسن وحسين قد جمعهم تحت ثوب۔ مےٚ وُچھ علی، فاطمہ، حسن تہٕ حسین بیٚیہِ نبی۔ نبیَن یِم ژۄنوَے رٔٹمٕتۍ پننہِ ژادرِ تل۔ کیٛاہ رٔٹمٕتۍ؟ کتھ تل؟ پننہِ ژادرِ تل۔ دپان، پتہٕ وُچھ مےٚ پننیو کنو، أچھو تہٕ پننیو کنو بوٗزُم نبی فرماوان۔ دپان اوس، اللهم إنك جعلت صلواتك ورضوانك علي وعليهم۔ دپان اوسُس، میانہِ پروردگارو، بے شک چھُکھ ژٕ سوزان درود۔ بے شک چھُکھ ژٕ سوزان درود، بیٚیہِ چھُکھ عطا کران پنٕنۍ رضا، خوشی، ییٚلہِ ژٕ چھُکھ خۄش گژھان۔ اے ربا، بے شک چھُکھ ژٕ سوزان پنُن درود، بیٚیہِ چھُکھ عطا کران پنٕنۍ رضا۔ مےٚ ٹٲٹھِس نبیَس تہٕ کملہِ منٛز روزن والٮ۪ن اہلِ بیتن۔ درود سوزان حضرت اللہ بر امام حسین۔ درود سوزان حضرت اللہ بر علی۔ اور کیٛاہ آسہِ تِمن شقیَن گوٚمُت، یِمو شہیٖد کرنہِ ٲسۍ آمٕتۍ حضرت علیَس؟ ییٚتہِ چھُوا؟ کٔمِس؟ شاہی ولایتس پٮ۪ٹھ پرٕ بہٕ الگ موضوع، حضرت علیَس پٮ۪ٹھ۔ تُہۍ چھِو نہٕ خبر کتہِ۔ ییٚتہِ چھُوا؟ حضرت علیَس پٮ۪ٹھ چھُ الگ موضوع پرُن، شاہی ولایتٕچ شان۔ مگر لولہٕ اکہِ لٹہِ یا رسول اللہ۔ تُہۍ چھِوا لولہٕ وٲلی؟ اہلِ بیتس لول کرن وٲلۍ؟ عن أبي رافع أن رسول الله صلى الله عليه وسلم قال لعلي، حضرت ابو رافع فرماوان، نبی پاکن فرمو شاہی ولایتس، دوٚپنس، إن أول أربعة يدخلون الجنة۔ دوٚپنس، علی، معلوم چھُ یا ژور نفر یِم گۄڈٕنیتھ گژھن دٲخِل جنت۔ کٔژ؟ گۄڈٕنیتھ اژن۔ تۄہہِ منٛز کُس دپان بہٕ تہِ گوٚژھُس؟ چھا سہل؟ سہل چھا فرسٹ یُن؟ پاسٕے گژھہو تتہِ، مگر ٹینشن چھُنہٕ۔ ییٚتہِ حسین آسہِ، یا لولہٕ کرٕ، ییٚتہِ امام حسن آسہِ، تَتہِ کیٛاہ ٹینشن، یہِ چھِ فاطمتس، أسۍ چھِ اُمیدوار، أسۍ چھِ، بیٚیہِ کیٛاہ وَنو؟ نبی پاکن فرمو، ژور قٕسمٕکۍ نفر آسن، یِم قیامتُک دۄہ گۄڈٕنیتھ گژھن دٲخِل جنت، پتہٕ یِن باقٕے ترٛاونہٕ۔ مےٚ دوٚپ، میانہِ نبی کُس؟ حضوٗرن فرمو، انا وانت والحسن والحسین۔ دوٚپُن، ژور نفر یِم گۄڈٕنیتھ جنتس گژھن، علی، ژٕ، بہٕ، امام حسن تہٕ امام حسین۔ ژٕ، نہ لولہٕ ؤنِو، ژٕ دٔپِتھ کُس؟ حضرت، ژٕ، بہٕ، امام حسن تہٕ و حسین۔ مےٚ دوٚپ، اچھا، ٹاٹھۍ نبی پتہٕ؟ دوٚپُن، بیٚیہِ تہِ ہا، بوز پتہٕ کیٛاہ گژھِ۔ دوٚپُن، وذرارینا خلف ظہورنا۔ علی، ژور نفر اژن گۄڈٕنیتھ جنتس، ژٕ، بہٕ، حسن تہٕ حسین۔ اسہِ ژۄن پتہٕ پتہٕ آسن پکان سٲنۍ اولاد۔ غوث پاک عبدالقادر، امیر کبیر میر سید علی۔ فرمووُن، ژٕ، بہٕ، حسن تہٕ حسین، اسہِ ژورن پتہٕ پتہٕ آسن پکان سٲنۍ اولاد۔ وازواجنا خلف ذرارینا، سانہِ خاندارنہِ آسن پکان سانٮ۪ن اولادن پتہٕ۔ اسہِ ژور اژو گۄڈٕ جنتس، اسہِ ژۄن پتہٕ پکان سٲنۍ اولاد، تِمن پتہٕ پکان سانہِ خاندارنہِ۔ سانہِ اژن کوٚت آسن؟ مےٚ دوٚپ، ٹاٹھہِ نبی، اسہِ چھِنہٕ نتہٕ پتہ۔ یہِ چھِ پَیی، یہِ چھُ جنت چونُے۔ اہن حظ، نومن ہُنٛد تہِ ؤنۍ زِ ہے کینٛہہ۔ نوم یور چھِ آمٕتۍ۔ فرمووُن، وشیعتنا عن یمیننا وعن شمائلنا۔ علی، ژور نفر اژن گۄڈٕ جنتس، ژٕ، بہٕ، حسن تہٕ حسین، تِمن پٔتۍ کِنۍ آسن سٲنۍ اولاد، تِمن اولادن پٔتۍ کِنۍ آسن سانہِ خاندارنہِ۔ اسہِ ژورن دٔچھِنۍ تہٕ کھووُرۍ آسن اسہِ مدد کرن وٲلۍ، لولہٕ وٲلۍ، سٲری ژانہوکھ دٲخِل جنت۔ سٲری ژانہوکھ دٲخِل۔ اس لیے تھٲیِو اہلِ بیتن سۭتۍ کنیکشن مضبوٗط۔ سٲقی چھُ شاہ حیدر، کر یاد علی علی، فرزند حضرت سرور، کر یاد علی علی۔ عن علی بن حسین۔ روایت کران امام حسین سُنٛد نیٚچُو۔ امام حضرت حسینس اوس تمامن نیٚچوٮ۪ن ناو علی۔ تُہۍ ہیٚکِو علی کٔرِو وۄنۍ اورٕ علی، علی اکبر، علی اصغر، علی، علی، علی زین العابدین۔ علی اوس سارنٕے ناو۔ کیٛازِ؟ تَمہِ وقتہٕ ٲسۍ اہلِ بیتس تیٖتیٛاہ دُشمن، حضرت علی یس تیٖتیٛاہ دُشمن، شاہِ ولایت پیوٚو ژوٗرِ ژوٗرِ دفن کرُن۔ کیٛاہ ونو وۄنۍ تۄہہِ ییٚمہِ قومٕچ حالت؟ اکثر لُکن چھنہٕ پَے حضرت علی سٕنٛز مرگُزار کتہِ تھَس چھُ۔ تُہۍ چھِوا ییٚتۍ؟ سُہ آو کھٔٹِتھ دفناونہٕ۔ خوارج ٲسۍ دپان، أسۍ کڑہون نعوذ باللہ کمہِ منٛز تہِ نٮ۪بر۔ تِم خوارج چھِ لیکھان علماء کتابن منٛز، تِم چھِ تِمے یِمو تمہِ وقتہٕ یِژھ حالت کٔر اہلِ بیتن، تِموٕے ہسا گوٚڑ عقیدت، تِمو دوٚپ، ؤلین ہٕنٛدٮ۪ن قبرن ٲسۍزیو نہٕ زیارت کرنہِ گژھان کینٛہہ۔ چھُس نہٕ بہٕ ونان کینٛہہ، باخۄدا چھِ انگریزو تام پننٮ۪ن کتابن منٛز لیوٚکھمُت۔ وۄنۍ کرن تِم لُکھ پانے فٲصلہٕ۔ برابر وٕچھ کنڈِشن۔ تمہِ وقتہٕ کٔر تِمو شاہی ولایتس مخالفت۔ آز چھِ تِمے لُکھ بدلِس لباسس منٛز دپان، یزیدس پرو رحمت اللہ علیہ۔ بہٕ چھُس تِہنٛدٮ۪ن جوانن گُزٲرِش کران۔ First of all, it is my request, you have to go through the books, visit the books and go through the books. You will never find a single trace which will help or which will give any type of help towards this aqidah. If you want to enter into the paradise, then there is only one and the single way, and that sect and that Jama'ah is Ahlus Sunnah wal Jama'ah. کُنہِ جایہِ چھُنہٕ تمیُک نام و نشان کینٛہہ۔ صرف چھُ تاریخس منٛز تِہُنٛد ناو خوارج لسٹس منٛز لیکھنہٕ آمُت، تِمے یِمو شہادتس واتنوو حضرت علی المرتضیٰ۔ بہٕ چھُس نہٕ فرقہٕ پرستی تہٕ فتنن ساتھ دِوان، مگر لا الہ الا اللہ محمد رسول اللہ چھِ یِمے لفظ کتابن منٛز لیکھِتھ۔ بس امہِ پتہٕ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ تِم ما کرن نہٕ ماننہٕ کینٛہہ، مگر یِم اَسہِ پنٕنۍ لڑکہٕ چھِ، کم سے کم تِم بچن۔ تُہۍ چھِو حظ سٲری حٲضِر؟ اَسہِ چھِنہٕ کٲنٛسہِ لڑٲے کرنہِ آمٕتۍ، مگر کتھ چھِ پنٕنۍ ونٕنۍ۔ نہ، تُہۍ نے چھِو ونٲنی۔ پنٕنۍ کتھ چھنہٕ حظ ونٕنۍ؟ پنٕنۍ کتھ ونو أسۍ۔ اہلِ بیتن گُستاخ اگر اورٕ چھِ، تیٖتِس کالس روزن اہلِ بیتن ہٕنٛدۍ لول تہٕ مدح خوان زندٕ۔ تی انشاءاللہ۔